السلام علیکم ورحمۃ اللہ۔ امید چھِ سٲری آسان ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھُ اَسہِ کَتھ کَرٕنۍ ڈرٛگسَس خلاف، یَتھ پٮ۪ٹھ سٲنۍ گورمٮ۪نٛٹَن چھُ قدم وٕنکیٚنَس واریاہ اَصٕل تُلمُت۔ اَتھ چھُ ایٚپرِشیٹ سٲری أسۍ کَران أمِس، یُس قدم وٕنکیٚنَس گورمٮ۪نٛٹَن چھُ تُلمُت۔ کیٛازِکہِ سون یوٗتھ ینٛگ گوٚو واریاہ خراب، چاہے کورِ لٔڑکہٕ، اَتھ سۭتۍ ٲسۍ واریاہ وٕچھان تہٕ ٲسۍ حالات کالہٕ صُبحَس فیس بُکَن پٮ۪ٹھ تہِ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اَصلُک ہدایت۔ مگر ویٖڈیو کٔرۍزیو پرٛٮ۪تھ أکِس نِش شِیر، ییٚمِس نِش تہِ یہِ ویٖڈیو واتہِ، فی سبیل اللہ کٔرۍزیو یہِ ویٖڈیو شِیر۔ اَتھ پٮ۪ٹھ وَنو تۄہہِ بہٕ گۄڈٕنٮ۪تھ اَتھ نَشَس پٮ۪ٹھ کَتھ اَکھ۔ اَکھ واقعہ چھُ مےٚ بوٗزمُت، یَتھ واقعہَس منٛز اَکھ مدیٖنَس منٛز اوس اَکھ شخص اَکھ، یہِ اوس اَکھ نیک اَکھ، أمِس سَمکھے اَکھ خاتوٗن اَکھ۔ یہِ خاتوٗن، أمۍ ووٚن أمِس، "چٲنِس عزتَس پٮ۪ٹھ ٹٮ۪کر، بہٕ ترٛاوَتھ نہٕ اور کینٛہہ، مگر تیٚلہِ ترٛاوَتھ بہٕ، ییٚلہِ ژٕ میون اَکھ شرط مانَکھ۔" دوٚپنَس، "بہٕ وَنَے ژےٚ ترٛےٚ شرط، ترٛیٚیو شرطو منٛز چھُے ژےٚ اَکھ نَتہٕ اَکھ میون مانُن۔" أمۍ شخصَن ووٚنُس، "اَدٕ کیٛاہ، ٹھیٖک چھُ۔" دوٚپنَس، "گۄڈٕنیُک شرط چھِ مےٚ سۭتۍ یہِ، ژےٚ چھے غلط حرکت مےٚ سۭتۍ کَرٕنۍ، بہٕ ترٛاوَتھ ژٕ یَلہٕ۔" أمۍ سوٗنٛچ پنٛنہِ جایہِ، نہ، خۄدا رَٹٮ۪م صُبحَس۔ کوٚرُن مَشوَرٕ، دوٚپُس، نہ، یہِ نہٕ کینٛہہ، بیٛاکھ وَن۔ دوٚپنَس، "بیٛاکھ سوال چھُے ژےٚ میون، مےٚ چھُ بَچہٕ کُنُے، یہِ چھُے ژےٚ مارُن۔ اگر ژٕ یہِ مارہَن، تہٕ تیٚلہِ ترٛاوَتھ بہٕ تہِ یَلہٕ۔" أمۍ سوٗنٛچ، دوٚپُن، اگر مےٚ یِم بَچہٕ مور، بہٕ کیٛاہ جواب دِمہٕ صُبحَس خۄدایَس نِش؟ سُہ دَپہِ مےٚ، "ژےٚ کوٚرُتھ قتل۔" أمۍ سوٗنٛچ دِلَس منٛز، دوٚپُن، نہ، یہِ تہِ گژھِ نہٕ ٹھیٖک کِہیٖنۍ۔ تہٕ سونٛچنَس سونٛچنَس منٛز دوٚپنَس، "ترٛیٚیِم شرط کیٛاہ چھُ؟ ترٛیٚیِم سوال چھُے ژےٚ میون، یہِ پیالہٕ چھُے ژےٚ چیوٚن۔" أمۍ سوٗنٛچ پنٛنہِ جایہِ، مےٚ دوٚپُن، غلط تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، یہِ قتل تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ چھَنہ صلاح، 5-6 مِنٹَن ہٮ۪کہٕ بہٕ یِہوٚے دَگ برداش کٔرِتھ، بے خۄد گژھٕ، کینٛہہ گژھٕ تہٕ بہٕ چَمہٕ یِہوٚے پیالہٕ۔ أمۍ کٔر کٲم، أمۍ چیوٚو یہِ پیالہٕ۔ یہِ اوس نشیٖلی یہِ پیالہٕ، أمِس ڈٔلۍ کٲڑۍ یہِ چٮ۪تھ۔ أمۍ کٔر کٲم، أمۍ ژھُن گۄڈٕ یہِ بَچے مٲرِتھ۔ تَمہِ پَتہٕ کٔرٕن غلط حرکت تہِ، أمۍ کٔرۍ سارے بُرٕ کامہِ تہِ۔ کَتھ چھُ مےٚ یی وَنٕنۍ کہِ یہِ نَشہٕ کٔرِتھ چھَنہٕ اِنسانَس کِہیٖنۍ بوزنہٕ یِوان۔ نَشہٕ چھُ اَکھ غلط چیٖز، نَشَس خلاف گژھِ پرٛٮ۪تھ کانٛہہ آسُن، تہٕ یہِ چھُنہٕ ٹھیٖک چیٖز کِہیٖنۍ۔ سورُے کینٛہہ آو مےٚ گورمٮ۪نٛٹُک سَمٕجھ، مگر اَکھ کَتھ آیہِ نہٕ مےٚ ماینٛڈَس منٛز، پنٛنِس دٮ۪ماغَس منٛز، کوٚمٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو یہِ ضروٗری کَتھ۔ اگر شراب چَنہٕ وٲلِس چھُ بین، اَصٕل گوٚو، ٹھیٖک گوٚو، یوٗتھ گوٚو خراب، شراب چَنہٕ وٲلۍ چھِ بین، مگر شراب کٕنَن وٲلِس کیٛازِ لاسَن؟ گۄڈٕ گٔژھ پابنٛدی گژھٕنۍ أتھۍ پٮ۪ٹھ، یُس یہِ وٕنکیٚنَس سٲنِس کٔشیٖرِ منٛز اَتھ چھِ شراب دُکان، گۄڈٕ گٔژھ یِمَن پٮ۪ٹھ قانوٗنی کاروٲیی گژھٕنۍ۔ تہٕ ییٚلہِ بُتھے گژھِ ہے بنٛدٕے کارخانٕے، چَنہٕ وول کَتہِ چیٚیہِ؟ تَمہِ پَتہٕ یُس وٕنکیٚنَس اَسہِ قدم چھُ سٲنۍ گورمٮ۪نٛٹَن تُلمُت، اَتھ چھِ سٲری أسۍ سپورٹ کَران، ماشاء اللہ، کیٛازِ یہِ چھُ سانہِ خٲطرٕ خۄشحٲلی ہٕنٛز کَتھ۔ گورمٮ۪نٛٹَس کیٛاہ، یہِ چھُ گوٚو واریاہ اَصٕل، اَتھ گژھِ پرٛٮ۪تھ کانٛہہ سۭتۍ دیُن۔ کوٚمٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗری، تہٕ تُہٕنٛز راے تہِ کیٛاہ آسہِ۔ باقٕے ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر پرٛٮ۪تھ أکِس بٲیِس نِش۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ السلام علیکم۔